فاروق اعظم رضی اللہ تعالیٰ عنہ سوٗزۍ عیسایو سوال۔ أڑۍ ونان ژور، أڑۍ ونان ترٛےٚ۔ یا سوٗزِکھ ژور سوال، یا سوٗزِکھ ترٛےٚ سوال۔ گۄڈٕنیُک سوال اوس، قرآن سۭتۍ دیٖزِ جواب۔ کمہِ سۭتۍ؟ قرآن سۭتۍ دیٖزِ جواب۔ زٕ بارٕنۍ چھِ زامٕتۍ تہِ اکے دۄہ، موٗدمٕتۍ تہِ اکے دۄہ، مگر عمرِ چھِ 100 ؤری فرق۔ زامٕتۍ تہِ اکے دۄہ، موٗدمٕتۍ تہِ اکے دۄہ۔ عمرِ کۭژاہ چھِ فرق؟ 100 ؤری۔ یہِ اوس گۄڈٕنیُک سوال۔ دوٚیِم سوال اوس، زٔمیٖنُک اکھ ٹُکرٕ اکھ چھُ، تٔمۍ چھُ اکے لٹہِ وٕچھمٕژ آفتابٕچ روشنی، دوٚیمہِ لٹہِ نہٕ کینٛہہ۔ سُہ زٔمیٖنُک ٹُکرٕ کُس چھُ؟ ترٛیٚیِم سوال اوس، شخص چھُ زِندٕ قبرِ منٛز۔ کتھ منٛز؟ قبرِ منٛز زِندٕ۔ قبر تہِ چھِ زِندٕ، یہِ تہِ چھُ زِندٕ۔ قبر تہِ چھِ کھٮ۪وان، یہِ تہِ چھُ کھٮ۪وان۔ اور أمِس چھِ یہِ قبر منٛزٕ دٔچھُن نِوان، منٛزٕ کھووُر نِوان، منٛزٕ مشرق کُن نِوان، منٛزٕ مغرب کُن نِوان۔ ترٛٮ۪شوٕنی سوالن دِزِ جواب، مگر بِکِتابِ اللہ۔ کمہِ سۭتۍ دِکھ جواب؟ اللہ تعالیٰ سٕنٛزِ کِتابہِ۔ فاروق اعظم سٕنٛدِ وقتہٕ کۭتیاہ صحابہ ٲسۍ رضوان اللہ تعالیٰ علیہم؟ اتہِ آو یِہوٚے نوجوان بُلاونہٕ، حضرت عبداللہ ابن عباس رضی اللہ عنہما۔ دوٚپُن، گۄڈٕنِکِس سوالس چھُ جواب سورہ بقرہ اندر۔ کتھ منٛز؟ آیت تہِ دِژٕن، دوٚپُن، آیت نمبر چھِ 259۔ آیت پٔر۔ دوٚپنس، رۄب ونان، أو كالذي مر على قرية وهي خاوية على عروشها قال أنى يحيي هذه الله بعد موتها۔ شخص اکھ اوس گُزران اکہِ علاقہٕ کِنۍ، اتہِ وٕچھ أمۍ چھت گٔمٕتۍ بۄن کُن تہٕ کٕن گٔمٕتۍ، اُلٹ پلٹ گوٚمُت بستی۔ یہِ چھُ امہِ بستی مٔنٛزۍ گُزران، یہِ چھُ پانس سۭتی ونان، قال أنى يحيي هذه الله بعد موتها۔ اما یتھ بستی کِتھ پٲٹھۍ کرِ دوبارٕ زندٕ ذاتِ پاکہِ حضرت اللہ؟ فأماته الله 100 عام ثم بعثه۔ یُتھُے یہِ ونن وول، یہِ مور امے ساتہٕ، أمِس دیُت موت امے ساتہٕ ذاتِ پاکہِ حضرت اللہ۔ موت دیُتنس 100 ؤریس۔ کۭتِس کالس دیُتنس؟ 100 ؤریس۔ 100 ؤری گُزرنہٕ پتہٕ کوٚرُن بیٚیہِ زِندٕ۔ کیٛاہ کوٚرُن زِندٕ؟ بیٚیہِ کوٚرُن زِندٕ۔ قال كم لبثت؟ قال لبثت يوما أو بعض يوم۔ دوٚپُن، بہٕ اوسُس شاید دۄہس یا أڑِس دۄہس شۄنٛگِتھ۔ دۄہس یا، تۄہہِ چھا کتھ میٲنۍ فکرِ تران؟ 100 ؤریس کٔمۍ کٔر أمۍ سٕنٛدِس جسمس رٲچھ؟ ذاتِ پاکہِ۔ یُس قرآنِ مجیدُک سورہ چھُ، یُس أسۍ عموٗمی طور جمعہ دۄہ چھِ پران، یتھ ونان چھِ سورہ کہف۔ اتھ چھُ ناو تہِ أتھۍ پٮ۪ٹھ، غارٕ والٮ۪ن ہُنٛد سورہ چھُس نا؟ غارٕ والٮ۪ن ہُنٛد سورہ، گۄپھِ والٮ۪ن ہُنٛد سورہ۔ تِم گۄپھِ وٲلۍ سٲے پروردگارن گۄپھِ منٛز 309 ؤرین۔ 309 ؤرین ہیٚکیٛاہ أزچہِ ٹیکنالوجی اندر کانٛہہ جسم محفوٗظ روٗزِتھ؟ ہیٚکیٛاہ روٗزِتھ؟ تُہۍ چھِو قرآنِ مجیٖد پران، بہٕ چھُس اِشارٕ یوت کران۔ جوانس کیٛاہ چھِ ذِمہٕ دٲری؟ أمِس کۭژاہ ڈیپتھ چھِ حٲصِل کرٕنۍ؟ أمِس کُس پیغام چھُ عام کرُن؟ أمِس کُس علم چھُ حٲصِل کرُن؟ تیٚلہِ ہیٚکہِ یہِ نفع بخش بٔنِتھ سوسایٹی خٲطرٕ۔ ڈاکٹر بھی بنیے، انجینئر بھی بنیے، پروفیسر بھی بنیے، لیکن اپنی وراثت کو کبھی نہیں بھولنا۔ ہماری وراثت کتاب سنت ہمیں دی گئی ہے۔ اس کتاب سنت میں ہمیں کتنی گہرائی چاہیے، یہ آج کے اس خطبے میں میں آپ کے سامنے رکھنا چاہتا ہوں۔ اَسہِ کۭژاہ گژھِ نظر آسٕنۍ؟ 309 ؤرین کِتھ پٲٹھۍ کٔر یِمن ستن یا پانٛژن یا نون رٲچھ ذاتِ پاکہِ حضرت اللہ؟ ییٚمِس تہِ کٔرٕن 100 ؤرِیَس رٲچھ تہٕ پتہٕ دوٚپنس، بہٕ پرٕ نہٕ سورُے کینٛہہ، وقت گژھِ ژیر۔ پتہٕ دوٚپنس، ژےٚ چھُیا باسان ژٕ اوسُکھ دۄہس یا أڑِس دۄہس؟ وۄنۍ دِ پننِس کھٮ۪ن چٮ۪نس کُن تہِ نظرا، بیٚیہِ یۄس سوٲرۍ ٲسٕے تٔمِس کُن تہِ دِ نظرا۔ تٔمِس چھا کُنہِ جایہِ ثبوٗتھا وبوٗتھا روٗدمُت؟ کِتھ پٲٹھۍ کرن وۄنۍ بہٕ أمۍ سٕنٛز أڑجہِ جمع؟ کِتھ پٲٹھۍ ولہٕ بہٕ پتہٕ أڑجن ماز؟ ثم نکسوہا لحما۔ پتہٕ کِتھ پٲٹھۍ کرن بہٕ یہِ بیٚیہِ پننہِ شکلہِ اندر؟ وَلہٕ یہِ سورُے منظر ہایی ذاتِ پاکہِ حضرت اللہ۔ یِم حض چھِ زٕ بٲے۔ أکِس بٲیِس چھُ ناو حضرت عزیز علیہ السلام، بیٚیِس بٲیِس چھُ ناو حضرت عزیر علیہ السلام۔ یہِ اوس حضرت عزیر علیہ الصلوۃ، ییٚمِس یہِ 100 ؤرِیَس موت دیُت پروردگارن۔ ہُہ تھووُن توٚتام زِندٕ، یہِ مورُن 100 ؤرِیَس، پتہٕ آکھ دۄشوٕنی بارنٮ۪ن یکجا موت۔ ییٚمِس گوٚو امہِ پیریڈُک 100 ؤری، 100 ؤری۔ اتھ حض چھُ سورہ بقرہس اندر جواب، یا امیر المومنین رضی اللہ تعالیٰ۔ اللہ اکبر، اللہ اکبر۔ گوٚو اکھ سوال۔ دوٚیِم سوال کیٛاہ اوس؟ دوٚیِم سوال اوس فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس اندر أمۍ صاحبن کوٚرمُت پیش۔ زٔمیٖن ہُنٛد اکھ ٹُکُر اکھ چھُ، تٔمۍ چھُ اکے لٹہِ وُچھمُت آفتابٕچ روشنی۔ وَن سا، سُہ کُس زٔمیٖن ہُنٛد ٹُکرٕ چھُ؟ دوٚپنس، سورہ یوٗنس چھُ پرُن۔ سورہ یوٗنسس اندر چھُ رب کران بیان، ییٚلہِ مےٚ فرعون کوٚر غرق، بیٚیہِ تٔمۍ سُنٛد فوج، تمہِ ساتہٕ چھُ پروردگارن دریاوُک آب رُکومُت، ہیٚرِم حصہٕ ہیٚرٕ کنۍ، بٔنِم حصہٕ بۄنہٕ کنۍ، اور تمہِ پتہٕ چھِ باضٲبطہٕ طور یہِ آفتابٕچ روشنی وٲژمٕژ امہِ کِس ژٔکِس تام۔ امہِ کِس ژٔکِس تام۔ بحرِ قلزم، بحرِ قلزم۔ کٔژ چھِ سوال کٔرۍ؟ قبر ہسا چھِ۔ سورہ انبیاء چھُ پرُن، سورہ صافات چھُ پرُن۔ یہِ ہسا چھِ حضرت یونس بن متیٰ علیہ الصلوۃ، یُس اللہ تعالیٰ ہن دریاوس اندر، سمندرس اندر تھوو گاڈِ ہٕنٛدِس شِکمس اندر۔ کۭتِس کالس تھووُن؟ واللہ اعلم بالصواب۔ سُہ اوس گاڈِ ہٕنٛدِس شِکمس اندر، قبرِ منٛز باضٲبطہٕ طور زِندٕ۔ قبر تہِ ٲس زِندٕ، سۄ تہِ ٲس کھٮ۪وان، یہِ تہِ اوس کھٮ۪وان۔ یہِ کینٛژھا أمِس اوٚتتھ تام واتناوان اوس پروردگار، منٛزٕ ٲسٕس گٲڈ نِوان دٔچھُن، منٛزٕ ٲسٕس نِوان۔ پتہٕ گوس اڑٮ۪ن مفسرن ہُنٛد خیال، اکھ رٮ۪تھ بعد کوٚڑ اللہ تعالیٰ ہن امہِ گاڈِ ہٕنٛدِ شِکمہٕ منٛز نٮ۪بر۔ ییٚلہِ دعا موٚنگُن، فنادوا فی الظلمات ان لا الہ الا انت سبحانک انی کنت من الظالمین۔ رب چھُس فرمان، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ مسلمانو، بڑرکیو مسلمانو، دٔچھِنۍ پٔرکیو مسلمانو، بہٕ تہِ کران ادبن تہٕ احترامن گُزٲرِش۔ اسہِ تہِ آیا وننہٕ، ییٚلہِ مُصیبتس منٛز میون بندٕ پھسہِ، ییٚلہِ مُصیبتس منٛز میون بندٕ پھسہِ، سُہ تہِ گژھِ یِمو کلماتو پناہ منٛگُن در دربارِ حضرت اللہ۔ کمو کلماتو؟ لا الہ الا انت سبحانک انی کنت من الظالمین۔ ترٛیٚیہِ لٹہِ، پانٛژِ لٹہِ، ستہِ لٹہِ، نَیہِ لٹہِ، مگر اوٚتُے تام۔ یاد تھٲیتو، مت گٔژھتن مُشکِل، میڈیا تھرو وٕچھتو یا ییٚتھس بوٗزتو۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ مگر أسۍ چھا مانن وٲلۍ؟ کٔشیٖرِ منٛز چھِ 90% مسجد تِم، تِمن ووت اَسہِ عمر ونان، ہتو، ییٚلہِ وۄنۍ پران تہِ چھِو، یہِ پٔرِو یِژٕے ہن، لا الہ الا انت سبحانک انی کنت من۔ ہتہٕ حض ماننہٕ خٲطرٕ چھےٚ تیار، تِم چھِ امہِ پتہٕ سۭتی پران، فاستجبنا له۔ ہتا یہِ ہنا چھِ آمٕژ، ہتا یِژٕے ہنا آمٕژ، لا الہ الا انت سبحانک انی كنت من الظالمين۔ یِمہ ہتا پٔرتو، فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين۔ میانیو عزیزو، میانیو شفیقو، یہِ اوس 13 وُہُر نوجوان۔ یُس حدیثس راوی اوس، سُہ کُس اوس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔